الرحمن الرحیم۔ أسۍ حظ چھِ وارپورِ پٮ۪ٹھ روزان۔ أسۍ حظ چھِ تقریٖباً 10,000 آبٲدی چھِ ییٚتہِ وارپورِس وٕنکیٚنَس حظ پرٛاپر۔ بیٚیہِ اگر جانورا پٮ۪ٹھ بہٕ گۄڈٕنٮ۪تھ رَلاوُن سۭتۍ، تیٚلہِ چھِ تقریٖباً 12,000 ایبو گژھان۔ اَسہِ حظ کٔر پٔتمہِ لَٹہِ واریاہ کوٗشِش۔ ایس ای صٲب حظ چھُ بدقٕسمتی سان ترٛٮ۪ن ڈِسٹرکَن چھُکھ تھوٚومُت اَسہِ اَکھ ایس ای صٲب۔ أسۍ حظ گٔے تٔمِس تقریٖباً ژورِ لَٹہِ آفِسَس پٮ۪ٹھ، ییٚلہِ کہِ سُہ سَمکھٲنی چھُنہٕ اَسہِ تَتہِ کِہیٖنۍ۔ پَتہٕ حظ کَرے اَسہِ کوٗشِش واریاہ کال تٔمۍ سٕنٛدۍ فون نمبر رِسیٖو کرنہٕ کہِ، مگر تِم چھِنہٕ گژھٲنی اَسہِ، ایویلیبٕل چھِنہٕ اَسہِ کُنہِ جایہِ گژھان۔ راتھٕے راتھٕے حظ گٔے تقریٖباً سانہِ ترٛےٚ گاڑِ وَٹلَب گرٛڈ سٹیشنَس پٮ۪ٹھ۔ تَتہِ کَرے أسۍ تِمَن کوٗشِش کہِ اَسہِ دیٖتو پاوَر۔ تِم چھِ بدقٕسمتی سان پَنٕنۍ اَکھ معذرت منٛگان، دَپان، اَسہِ نہ چھِنہٕ لاینٕے دَران۔ یہِ لاین کَتہِ چھِنہٕ دَران، اَسہِ ہٲیتو سُے سٹیشن، أسۍ واتو تٔتی۔ أسۍ حظ چھِ زبردست مُشکِلاتَن منٛز وٕنکیٚنَس ییٚتہِ، مطلب، گٔمٕتۍ ییٚتہِ مُبتلا۔ اَسہِ چھِ اگر تمام وٕنکیٚنَس أسۍ چھِ گورنر انتظامیہَس اپیٖل کران، أسۍ یِمو نہٕ وَتَن پٮ۪ٹھ۔ یہِ چھُ سانہِ سۭتۍ بے ادبی گژھان کہِ لوٗکَن چھِ سختی واتان، روڈ چھُ بلاک، اس لیے چھِ أسۍ گورنمنٹَس اپیٖل کران، مہربٲنی کٔرِتھ کٔرۍتو یَتھ جلد جلد سدِ باب کینٛژھا، یُتھ اَسہِ سون پاوَر روزِ ہے۔ اگر اَسہِ کینٛہہ فارملٹیٖز پٮ۪ن تہِ کَرٕنۍ، اَسہِ چھِ وٕنکیٚنَس برابر فیٖس چھُ اَسہِ برابر ماہانہٕ چھُ پٮ۪وان۔ اگر اَسہِ تِمَن پاوَر چھُنہٕ یِتھ پٲٹھۍ دَران، اِلیٖگل پاوَر چھُ گژھان، میٖٹٲرٕس ایویلیبٕل کٔرِن، ٹرانسفارمر ایویلیبٕل کٔرِن، اَسہِ چھِ تَمہِ خٲطرٕ تہِ تیار۔ بہرحال، سٲنۍ گُزٲرِش چھِ گورنمنٹ انتظامیہ سۭتۍ یِہوٚے کہِ سٲنۍ نہٕ مسلہٕ گٔژھۍ اعلیٰ حُکامَن تامَتھ واتٕنۍ، تہٕ مہربٲنی کٔرِتھ گوٚژھ یہِ سون سدباب حل گژھُن۔